اگر کانٛہہ نفرا وٕچھِ سڑکہِ پٮ۪ٹھ، ہسا چھِ یہِ سڑک مُسلمانن سڑک چھےٚ، مومنن ہٕنٛز سڑک چھےٚ، پتہٕ تُلہِ اَمہِ پٮ۪ٹھ کانٛہہ چیٖز تھوٚد، كتب الله له أجر قراءة 400 آية، خداوندِ کریم چھُ أمِس 400 آیت تلاوت کرنُک ثواب عنایت کران۔ کیٛاہ سا، أمۍ کیٛاہ سا کوٚر؟ أمۍ ہسا تُل سڑکہِ پٮ۪ٹھ سُہ چیٖزا تھوٚد، ییٚمہِ چیٖز نِش اندیش اوس کہِ شاید ما لگہِ کٲنٛسہِ ٹھوکرٕ۔ أمِس چھِ اَمے وِزِ خداوندِ کریم 400 قرآنی آیت تلاوت کرنُک کیٛاہ کران؟ ثواب کران نصیب۔ كل حرف منها بعشر حسنات۔ یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، بلکہِ یِمن 400 آیتن منٛز ییٖتیٛاہ تہِ حروف آسن، كل حرف منها بعشر حسنات، اکہِ اکہِ حرفہٕ بدلہٕ چھُس 10 10 نیکی خداوندِ کریم نامۂ اعمالس منٛز درج کران۔ سڑکہِ ہٕنٛز چھِ اہمیت واریاہ زیادٕ۔ راہِ عام یپٲرۍ لُکھ پکان آسن، کیازِ کہِ یہِ چھِ اَسہِ پَے، پرٛٮ۪تھ کانٛہہ دیٖن، پرٛٮ۪تھ کانٛہہ کلچر، پرٛٮ۪تھ کانٛہہ حکوٗمت، پرٛٮ۪تھ کانٛہہ نظریہ، پرٛٮ۪تھ کانٛہہ مُلُک چھُ رایٹ تہٕ اختیار دِوان اِنسانس سڑکہِ پکنُک۔